میٖر صٲب، یِم چھِ ناگ گاڈٕ۔ اہن سا، یِم وٕچھنہِ حلال تہٕ کھیٚنہِ حرام چھِ۔ یِم چھا پَزے حرام؟ پَزے چھَنہٕ حرام کینٛہہ تہِ۔ اَتھ آسہِ کینٛہہ پوٚت کال، اَتھ آسہِ کینٛہہ پوٚت منظر آسہِ اَتھ کینٛہہ، سُہ ؤنۍ تو اَسہِ۔ ہاں، کٔشیٖرِ منٛز یۄس تہِ أسۍ کَتھ چھِ وَنان، تَتھ چھُ پوٚت منظر آسان۔ یِتھَے پٲٹھۍ چھُ ناگ گاڈَن تہِ پوٚت منظر، یُس زَن اَسہِ واریاہو دوستو سوال چھُ پرٛژھمُت۔ چلو، أزکِس یَتھ ویٖڈیوَس منٛز کَرو ناگ گاڈنٕے پٮ۪ٹھ کَتھ۔ السلام علیکم ورحمۃ اللہ۔ گۄڈٕ حظ دِمو لفظس پٮ۪ٹھ نظر۔ لفظ ناگ گاڈ چھِ أسۍ تَمہِ ساتہٕ استعمال کران، ییٚمہِ ساتَن اَسہِ کانٛہہ چیٖز حٲصِل نہ سپدنُک سیٚکہٕ یقیٖن آسہِ، پتہٕ ٲسۍتن سُہ کانٛہہ اِنسان یا ٲسۍتن بدل کانٛہہ چیٖز۔ تہٕ ؤلِو وۄنۍ وٕچھو اَمہِ لفظُک پوٚت منظر۔ دپان توٲریٖخ مُطٲبِق کٔشیٖرِ اندر چھُ اکھ قوم اوسمُت، یِمن ناگاز ونان چھِ ٲسۍمٕتۍ۔ یہِ ناگا قوم چھُ سۄرپھن واریاہ زیادٕ پوٗزان اوسمُت۔ تہٕ یِم سۄرپھ ٲسۍ زیادٕ تر پٔتمِس کالس منٛز یِمنٕے ناگن آس پاس لبنہٕ یِوان، ییٚمہِ کِنۍ زن یِم ناگ تہٕ آبس منٛز پٲدٕ گژھن وٲلۍ تمام ذُریات اتھ ناگا قومس باپتھ مُقتدر تہٕ معتبر چھِ ٲسۍمٕتۍ۔ یِم ناگ معتبر آسنُک یی تۄہہِ یِتھ کٔنٮ۪تھ سمجھ زِ أتھۍ زمانس منٛز چھُ اوسمُت کٔشیٖرِ ہٕنٛدِس سۄنرس منٛز، یعنی کہِ لو لائنگ ایریازن منٛز بیٛاکھ اکھ قوم بسان، یِمن پِشاکاز ونان چھِ ٲسۍمٕتۍ۔ یِم پِشاکاز چھِ آبس منٛز موجود ذُریاتن پننہِ دۄہ دِشچہِ زندگی منٛز استعمال ٲسۍمٕتۍ کران، تہٕ یِمن منٛز گاڈ تہِ شٲمِل چھِ ٲسمٕژ۔ تہٕ أتھۍ گاڈِ ہٕنٛدِس استعمالس پٮ۪ٹھ چھُ ناگا قومس تہٕ بیٚیہِ پِشاکا قومس واریاہس ٹایمس پانہٕ ؤنۍ ٹسان ٲسمٕژ۔ دپان حظ، ییٚلہِ پتہٕ آریا قوم کٔشیٖرِ چھُ یِوان تہٕ ییٚتہِ مُختٔلِف قومن پننِس مذہبس منٛز شٲمِل گژھنٕچ دعوت چھِ دِوان، تِمن منٛز چھُ ناگا تہِ شٲمِل آسان۔ مگر ناگا قوم آریا کلٹُک حصہٕ بننہٕ باوجوٗد تہِ چھُ یِم ناگ آریا کلٹٕکۍ بُنیٲدی حصہٕ یِوان ماننہٕ تہٕ یِہُنٛد احترام چھُ جٲری روزان۔ تہٕ سنہٕ 1400 آس پاس ییٚمہِ ساتن کٔشیٖرِ منٛز اسلامُک آفتاب عروٗج چھُ گژھان، تَمہِ ساتن چھِ بٔڑِس پیمانس پٮ۪ٹھ واریاہ لُکھ مُسلمان بنان، مگر لُکن ہٕنٛز واریاہ پژھٕ چھےٚ تِتھے کٔنٮ۪تھ روزان، یِتھ پٲٹھۍ یِم ماننہٕ آسہٕ یِوان، یِمن منٛز یہِ ناگُک تصوُر تہِ موٗجوٗد روٗد۔ تُہۍ ہیٚکِو وٕچھِتھ زِ أزکِس وقتس منٛز تہِ یِم اَسہِ بیشتر زیارت شریٖف چھےٚ کٔشیٖرِ اندر، تِمن آس پاس لٔبِو تُہۍ ضروٗر کانٛہہ نتہٕ کانٛہہ ناگ۔ تہٕ یِتھ پٲٹھۍ روٗد اسلٲمی کلچرس منٛز تہِ یِمن ناگن ہُنٛد احترام کرُن جٲری تہٕ سٲری۔ تہٕ اکھ دلچسپ کتھ پیٚیَم یاد زِ ییٚمہِ ساتن جہانگیٖرنِس دورس منٛز کٔشیٖرِ نوٗر جہاں تران چھےٚ، سۄ چھےٚ اچھول ناگ گٔژھِتھ تتہِ ناگہٕ گاڈن سۄنہٕ کنہٕ وٲلۍ لاگان۔ یِم اسہِ بُزرگ وٕچھان آسن، بیشتر بُزرگو آسن یِم گاڈٕ ضروٗر وٕچھمژ۔ اسہِ ؤنۍزیو کمنٹ باکسس منٛز اگر تۄہہِ واقعی یِم گاڈٕ زانٛہہ کٲلۍ وٕچھمژ آسن۔ تہٕ چوٗنٛکہِ اسلامس منٛز چھِ گاڈ حلال، چاہے سۄ ناگ گاڈ آسہِ یا دٔریاو گاڈ آسہِ، مگر ناگ گاڈِ کتھِ تہٕ امہِ مثالہِ چھِ سٲنِس ذہنس منٛز ییٖژاہ جاے بنٲومٕژ زِ اگر أسۍ یژھو تہِ، سون من پژِ نہٕ ناگ گاڈ رٹٕنۍ یا ناگ گاڈ کھیٚنۍ۔ مےٚ چھُ وۄمید زِ تۄہہِ آسہِ ناگ گاڈٕ وٕچھنہِ حلال تہٕ کھیٚنہِ حرام امیُک پوٚت منظر آز سمجھ آمُت۔ اگر تۄہہِ تہِ یُتھُے کانٛہہ سوال چھُ، تُہۍ ہیٚکِو کمنٹ باکسس منٛز لیکھِتھ، أسۍ کرو تتھ پٮ۪ٹھ ریسرچ تہٕ واتناوو تمہِ کتھِ ہُنٛد یا تمہِ سوالُک جواب تۄہہِ تانٮ۪تھ۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اسہِ حسبِ معموٗل مدد، لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ ؤلِو۔ عُبید، ژٕ کوٚت سا ووتُکھ؟ بہٕ اوسُس تُہنٛدی کتھِ سٔنِتھ۔ اچھا، یِمن ناگ گاڈن وۄنۍ آوا سمجھ؟ آ، مگر گۄلاب سِنٛگھنِس وقتس منٛز اوس کیٛاہ تام یِمن گاڈن پٮ۪ٹھ فرمان درٛامُت۔ سُہ ؤنۍ تو اَسہِ، سُہ کیٛاہ چھُ؟ آ، بِلکُل۔ یہِ تہِ چھےٚ اکھ رٮ۪وایت یِوان یِمن ناگ گاڈن پتہٕ وننہٕ زِ گۄلاب سِنٛگھ نہِ مرنہٕ پتہٕ ہسا آیہِ یِم ناگ گاڈ بنٛد کرنہٕ۔ دراصل چھُ یہِ زِ 1857 منٛز ییٚمہِ ساتن مہاراجا گۄلاب سِنٛگھ مران چھِ تہٕ تتھ دورس منٛز چھُ کُس تام گۄسٲنۍ ونان زِ مہاراجُن یُس زن روح چھُ، سُہ ہسا چھُ گوٚمُت گاڈِ منٛز۔ پتہٕ کوٚر یِم زن تِمن پتہٕ ٲسۍ تٔمِس پُرکھ، تِمو کوٚر اکھ فرمان جٲری زِ امرا کدلہٕ پٮ۪ٹھٕ حبہٕ کدلس تانٮ۪تھ نسا یِن نہٕ گاڈٕ رٹنہٕ کینٛہہ۔ یعنی اتھ حصس منٛز آیہِ گاڈٕ رٹنس پٮ۪ٹھ ٹھاکھ کرنہٕ۔ مگر حظ، ناگہٕ گاڈٕ وٕچھنہِ حلال تہٕ کھیٚنہِ حرام، امِچ بُنیاد چھےٚ ناگا قومٕچ، نہ کہِ مہاراجا گۄلاب سِنٛگھٕنۍ۔ مےٚ چھُ وۄمید زِ سانٮ۪ن یِمن وٕچھن والٮ۪ن آسہِ آمُت یہِ سمجھ زِ ناگ گاڈ وٕچھنہِ حلال تہٕ کھیٚنہِ حرام، یے بنے تہٕ بنے کتہِ یہِ کتھ۔ اگر تۄہہِ یہِ ویٖڈیو پسند آسہِ آمُت، یہِ واتنٲیزیو باقین تام۔ آز گوٚو یُتُے، بِہِو خۄدایس حوالہٕ۔